اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبص منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وعن عبد الله بن عمرو بن العاص رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغم مؤمنا رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم أما بعد الله تعالى سن تعریف بے حد بے انتہا یت مبارک مجلس اندر جس ونکینس خطبہ نکاح مجلس منعقد سپدان رب سن عظمت پتہ بے شمار درود و سلام برذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی سوز کائنات کن بحثیت رہبر اعظم بحثیت قائد اعظم بحثیت خاتم النبیین کائنات اندر نبی آخر الزمان صلی اللہ علیہ وسلم اور یمو زندگی ہندس ہر کن فیلڈس اندر ہر کن مرحلس اندر ایسے مکمل رہبری تو رہنمائی چھ کرمت اور زندگی ہندن تمن شعبن اندر چھ اک اہم ترین شعب یس ونکینس اس یتت انجام چھ دیوان سو گو محفل نکاح یعنی یہ رشتہ یس از تامت کت گنن پٹھ یت مرحلس تام ایسے واریہن مراحلن اندر گزروم مگر آج سی رشتہ آخری مرحلس اندر داخل یعنی یہ مجلس منعقد سپدن پت گھن بوز اکس پہ حل حال اللہ تعالی سند حکم مطابق اور بفرمود محمد رسول اللہ صلی اللہ علیہ وسلم اور یت نکاح کس موقع پہ یم ثور آیات بینات بیان فرماوان نبی آخر الزمان صلی اللہ علیہ وسلم یم تہ قیامت تام عالم ین وائز ین خطیب ین چاہے لکٹ اسن یا بڑ تمن چ لازمن یمے آیات بینات یمن نکاح کس موقع پہ بیان کرن اور یم آیات بینات ہوس نکاح کس موقع پہ بیان کران نبی آخر الزمان صلی اللہ علیہ وسلم یمن اندر گڈنچ آیت چھ سورۃ آل عمران اور رب کائنات چ بیان فرمامن یا ایھا الذین آمنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون بھائی مانو عرش والس آغس کھوچو سا تیوت یوت رب سندس ذات کھوسنک چھ حق ولا تموتن الا وانتم مسلمون ہے دنیا مر مسا مریو تیتس کالس یتس کالس تو تی بیسیت مسلمان ایسو یعنی چاہے خاندر آئیس چاہے خوشی آئیس چاہے اللہ تعالی رچن غم آئیس زندگی ہند یس تہ معاملہ آس ہر کن معاملس اندر گس مسلمان بحثیت مسلمان پن پان پیش دن کرت یہ گس آس خاندرس اندر تہ مسلمان باقی معاملات اندر تہ مسلمان اور اللہ تعالی ہس کیازی پی ضرورت نبی اکرم صلی اللہ علیہ وسلم کیازی کر بیان یہ آیت خاندرس پہ دمن ہے ونکس خوشی ونکس مسلت ونکس خاندر یہ کیا ضرورت اس تمن ون ہے خاندرس اندر تہ تھو مارن یا دپان ڈیتھ کیپس نو کیلنڈر ملک الموت کیلنڈر چھ اللہ تعالی ہن کس پیغمبرس ات دیتمت نہ ولی خدا دیتمت کن گارنٹی خبر میان زندگی ہند خاتمہ ما گچھ خاندرس اندر تہ اوت پتم لٹ حالات وچمت مہرین کن مہراز اچانک گئی تم ڈیتھ خاندرس دورہ توے اس رب کائنات گوبر مالن تہ کوری مالن تہ ونان ہے
خاندرس اندر تی ات خوشی اندر تی نیرجون اسلام کی دائر مز نبر اسلام کی برگی لیج جو بہون پارن تھیزو نول کیا جی ایک سٹوڈنٹس ایک طالب علم شناخت یا سو گو فلان سکول شاگرد سٹوڈنٹ کم سوت وردی مسلمانس وردی رب سن مسلمانس وردی رسول اکرم سن صلی اللہ علیہ وسلم وردی کیا گئی یہ گھ بیسے مسلمان ہر کن مرحلس اندر چاہے خاندر سن یا بی موقع سن مختصر کاربار وقت گو ٹھیک دوم آیت یا ایوہ الذین آمنوا یا ایوہ الناس اتقوا ربکم الذی خلقکم من نفس واحدہ بند قسمتی یت قومس آز تامت ون گورنمنٹ کور امس مولوی صوبس ہت مولوی صوب تلس دن آئی کریم کر وضاحت ام آئی کریم کیا خاندرس اندر پران محمد رسول اللہ صلی اللہ علیہ وسلم عرض وجہ کیا جی امت سائیکالجسٹ اس محمد رسول اللہ صلی اللہ علیہ وسلم ماہر نفسیات تمس ونک تمن خبر کہ امس مہرنہ تو مہراجس یا گوبر مالس تو کور مالس کم آیت ونکس یت خاندر کس موقع پہ ضرورت اللہ تعالیٰ بیان کران اے کائنات کے لوکو اللہ تعالیٰ خوشو یم پید کرو تھی اکس نفسس نش سو حضرت آدم علیہ السلام بی گئی سالم والدین محترمہ حضرت حوا علیہ السلام یہ بوزمت مگر تیل کیا بوزان اگر لچھس روپیس تو زول کرو دون لچھن وازوان کرانو باقی ساری بدعت خرافات کرو مگر یہ مجلس کرو نا منعقد یم زبوز گھن پان ون حل دنیا کا طاقت دے ان اجازت ہے تھی ہسا گئی پان ون حل کہیں دین اجازت یتس کالس تو یہ مجلس تھی کن منعقد کرت کن ہچنو یہ رسول اکرم یتس کالس تو یت مجلس اندر تھی کن ایجاب قبول انجام دکھ اللہ تعالیٰ ون تہد مول تو موج اکو حضرت آدم علیہ صلات وسلام گو رب کائنات گڑے ذات پاتس مول اسلامس اندر چھن ذات میٹر کران اک طرف ڈار بی طرف شیخ بی طرف بٹ بی طرف گنے بی طرف بیاکھ ذات مگر رب کائنات سورہ حجرات اندر کران بیان یا ایوہ الناس انا خلقناکم من ذکر و انسا وجعلناکم شعوبا و قبائل لتعرفوا کائنات کے انسانو میں بنائی ہوں تھی مختلف قبیل مختلف زوز بنائی میں مگر یہ ایز انٹروڈکشن یہ تعارف اگر دنیا اندر اکی ذات آسی ہا اکس کرو آلو اور کچھ یہ نا وار رب ون مے بنائی زاس قبیل مختلف یہ تعارف یہ پہچان مگر رب کائنات نزدیک اس مقرب ربس نزدیک اس محترم ان اکرمکم عند اللہ اتقاکم ربس نزدیک سو معزز تو محترم امس اندر تقوا تو خوف خدا اس یہ رب العالمین تقوا گزار تقوا چار پسند پتہ استن سو غریب انسان پتہ استن سو سڑکہ ڈبن مول شخص مگر اگر امس اندر تقوا خوف خدا آس اللہ تعالیٰ ونان میس دربارس اندر یہ قابل قبول بس عرض کران اسلام گڑے ذات پاتس مول پراٹا اکثر مسلمان اندر وچن دن ہت خاندر کرو مگر اس کیا گھر زچ زوٹ یہ شارک ونان اکثر زچ زوٹ کیا گئی اگر اور ذات آس یور تک ذات پت پنک بیک گراؤنڈ وچو اتنا نماز سے ذات پران کن سو پریشانی مگر ذات گھن اسلام چھ امی قائل کی نمبر زر اللہ تعالیٰ گونے ونان مہرنی تو مہراجس تے اے بابا خاندر کرن پت دنوئی موسم انہا اکھ اکس پت پام دیو تی اے بس بڑی خاندان یا کور ون بس بڑی خاندان بجے ہکی گھت لڑکہ ہکی بڑی خاندان لڑکی ہکی بند خاندان چھت لڑکی ہکی بجے تھد خاندان چھت لڑکہ ہکی بن بھی خاندان چھت مگر رب من دنوئی بوتن ونان تہد مول تو موج اکو حضرت آدم تو حضرت حوا علیہ السلام اور اکثر چھس بہ عرض کران
ییتہ آئی سان نوجوان پرن یونیورسٹی تہ کالجن اندر دارون سز تھوری ہے انسان ہسا اس ہستی پوز پہ پی امس لٹ وس پہ ہو تھی وار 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 پکن تو پہ بنو یہ انسان اگر دنیائی علمس ست ست سانس نوجوانس دینی علم آور نصف گڈنچ آیت رب بیان کران انسان اس ہستی پوز کائنات گڈنک انسان گڈنک پیغمبر حضرت آدم علیہ الصلوۃ مگر ربن اس گڈنچ ضروریات زندگی آدم سز خاطر سمجھ قرآن مجید کران بیان مے ہسا کر یہ گھر واجن پود کتت لڑکن تل وخلق منها زوجها اے لڑکن تل ہسا کرنا یہ پود گھر واجن بہرم سائڈ دپان گر لڑکن زپار اکھ گو اپر پار بیاکھ گو لور پار ہیرم سائڈ تو بنم سائڈ ہیرم سائڈ زیادہ ہو توے کور بیان رسول اکرم صلی اللہ علیہ وسلم فرموک ان المرات خلقت من زنین اے اس سے گھر واجن چھ چھ ہو لڑکو یہ کر جن زبردستی سود کرن کوشش ایم سے جس حجرس تن ز فائدہ اگر تا زبردستی سود کرن کوشش کر علماء کرام چھنان تیل ہسا پھٹ لڑکن اللہ تعالی دین نجات تیل پہ دون بوسن پان من اختلاف بازو کات ہے کہ گھر واجن کس کات ونت یس مرد سندی سمجھ نبر آس مرد سندی برداشت نبر آس مگر امس گڑے ووت رسول اکرم صلی اللہ علیہ وسلم اے خاندر کرن والا یہ لہج لڑکن امس تل حجرس فائدہ اور قرآن مجید چھنان مے کر لڑکن تل پود بی ہیرم سائڈ اللہ تعالی ہس تگہن آئی خاتون خرچڑ تل پود کر تگہ رب العالمین ہس تگہن آئی خاتون کلچڑ تل پود کر ربن کیا زان حکمت یہ خاتون کرن مزباگ لڑکن تل پود کیا اگر خر تل پود کرہا تیل کرہا یہ مرد امس بے قدری دپس ہے کنا آز بنان چوڑی مرد یل کوش زو نمبر پوس بنے حرام دار زاد پہمت بنے پتہ ونا ہے گھر واجن کیا سا گئی گئی بوٹ کھور نعوذ باللہ من ذالک آگو چھوڑ بدل لازو مگر امس بیچارس ما چھ خبر امن گھر واجن ہن طرف امن کورین ہن طرف آس پگہ وکیل بنت محمد رسول اللہ صلی اللہ علیہ وسلم آج تھی سنس معاشرس اندر دپان ہت کور مول کر بن پہم کس یہ ور مول کر بن پہمت ام کور توہین رسول اکرم صلی اللہ علیہ وسلم کور توہین گوبر مول اسا نبی آخر زمان صلی اللہ علیہ وسلم کن کور مول کیا اس کور مول ٹور کور نبی آخر زمان صلی اللہ علیہ وسلم تمو کر پان بان اے لا تکرہ البنات ورن ای زون نچن ادری وچھان فا انی ابو البنات کوئی مورچ محمد رسول اللہ صلی اللہ علیہ وسلم کوئی مولی زن جنت گارنٹی رسول کائنات صلی اللہ علیہ وسلم کنجا چر ہجی سسمت آمد یم زنے چی نکوار سواشی میں جس کن میسی جنت سندر چھا کن جائی البتہ چھ حدیث سندر آمد فرموک من آل جارتین یم زکوری نکواج شریعت کن حدودن اندر ان لہو ستر من النار یم کوری بنن پگا امیس بچاو جہنم کس نارس جہنم کس نارس بنن امیس پگا بچاو یہ فرمو رسول اکرم صلی اللہ علیہ وسلم پوری کر وسالت پوری کر سفارش اور قرآن مجید ونان یہ ہسا کر مے پود لڑکن تل یہ ہسا چان جسمک اخ پاٹ یہ چان جسمک اخ انگ یہ آسمان وسمت یہ زمینس ہٹمت یہ بدقسمتی معاشرس اندر یل کان شخص خاندر کران نکاح کران یہ دان ظاہر ہے مے ہسا ون گھر دون واجن نون واجن ظاہر نوکر مے ظاہر گھر نہ گھر واجن حقوق کری بیان رسول اکرم صلی اللہ علیہ وسلم اور اللہ تعالیٰ ونان خلق منها زوجها وبث منهما رجالا كثيرا ونساء امہ پتہ ورو اللہ تعالیٰ ہن ذریت کائنات اندر کائنات تسلسل برقرار روزن خاطر رب العالمین نکاح اخ ذریعہ بنو یعنی اگر کان شخص ون ہے بہ کر نکاح ژتجی وری پنژہ وری گھن پتہ دنیا روزس قائم دنیا گھ آٹومیٹکلی پانے ختم یل نکاح کر
گوب دنیا قائم روزن خاطر چھو انسانس نکاح لازم امس لازم نکاح کرو کیز فرمو رسول رحمت صلی اللہ علیہ وسلم ان نکاح من سنتی نکاح چھو میون سنت بیس روایت اسوز کرو بیان فمن رغب عن سنتی فلیس منی یس مین سنتس انکار کر اس نے انکار کر مین سنتس سہ مون امتی کہ بہ سا کن در گفی مزہ آتے بہت تی کرے بہ یاد خدا اللہ اللہ بہت سا کرنے خاندرا واندرا ہے نکاح نسا کہ سا گو بڑ جھنجٹا ہوں مگر فرمو رسول اکرم صلی اللہ فرمو یل شخص نکاح چھ کران اذا تزوج العبد یل شخص نکاح چھ کران فقد استکمل نصف الدین یہ پن نصف دین مکمل پل یتقی اللہ فی نصف الباقی باقی نصفس متعلق تہ پز امس عرش والس آگس اللہ تعالیٰ چھ امہ پتہ بیان کران وتقوا اللہ الذی تساءلون به والارحام اے نکاح کرن والو دس رب کائنات خوف یمس رب سند واسطے دت تہ اخ اکس سد رشتہ چھو کران یل کوری مول تہ گوبر مول چھ پان ون رشتہ کران مے گژھ معافی دین بد قسمتی یہ پاک رشتہ چھ اس کرناوان کمس ہے لاتھ ست شہرس من گامس من نجات یمس متعلق بیان کو رسول اکرم صلی اللہ علیہ وسلم مدینہ نبر اسرائیل بلایا شکر من مدینہ نبر یمس دروئے من یتی یہ پاک رشتہ چھ کرناوان اس ایم سی ہے یہی وجہ ہے تمہار کلکولیشن ہسا چھ ونکنس چھ ساس بز کوری تم یمن ایج چھ ژتجی وری تہ پانٛژتٲجی وری اپور یہ کیا وجہ فرموک برکت نکاح ایسرا ساری کھوتہ برکت وول نکاح گو سہ یتھ اندر خرچہ آس کم فرموک نکاح بنایو سست بدکاری بنایو درگ اگر تہ نکاح بنایو درگ بدکاری بنہ پانے درگ وجہ چھ ونکس یہ امیک مطلب گو نا کا دپ ہے مولوی صاحب بہ دم روپیس دہ ساس بہر بہ کر اتھ پہ نکاح اگر کنس تیوتھ طاقت آس فرموک اگر مردس تیوت طاقت آس یوت گو ہندس دالس کن وا اگر مردس تیوت طاقت آس یوت گو ہندس دالس کن وا ام پہ یہ کن خاندان مہر فرموس زیادہ دتنس اگر طاقت آس بہ گو ڈمانڈ ہیکوس تو کر دس ہے ٹھے گھر پیون پورن کر یوت مہر دن نا ڈمانڈ ہیکو نا مہرس کر البتہ مہرس چھ اسلام اندر حد تہ قرآن مجید کور بیان لفظ کن تارا اگر ہسا خزانہ دن خزانہ ادھ امس خاندان اور بیس بیاہ کت ذہنس اندر اسلام اندر چھو تھانس گنجائش الحمد للہ یہ دنونی طرف زانا یہ سو پریشانی کی یہ اکثر ون مولوی صاحب یہ گئی روپیے ٹور لچھ پانچ یہ طاقت آس پنژہ ساس لکھ مہر دس بیاہ کیا سوچ ہے یہ گو تھان اگر تھی ڈکشنری کھولو تھان ہندی لفظ قرآن حدیث میں تھان کن جائے یہ کیا انک چاہے سہ زیورات انک یا نقد انک سہ کیا سوری سہ مہر وہ سب کچھ مہر ہے حضرت عبد الرحمن بن عوف رضی اللہ تعالی ام کور خاندر نکاح پور امس نو لباس لگت مشک ملک مردس مشک ملن جائز زنان چھن سینٹ استعمال کرن جائز البتہ وین اگر کر پنس خاندارس بوٹ گئی کتھ سمجھ یہ زنان چھ جائز یہ کر سینٹ استعمال مگر کمس بوٹ گئی خاندارس بوٹ گئی سان مستورات سالس گھن تم دہ ملن سینٹ لانت کر رسول اکرم صلی اللہ علیہ وسلم فرموک ان المرات اذا استاطرت بالمجلس یس زنان مشک مل پتہ نیر غیر محرم مردن بوٹ کن فہیا قزا و قزا فہیا زانیا فرموک سو حسن یہ سانے سو بدکار زنان مگر اچھے مستورات کرواجن کور پنس خاندارس بوٹ جدید امس تمن پھرن امہ سات لگ یل خاندارس بوٹ کن مگر یل تاجت آس گھن دپان وی چھ مے وس نا راتھ تاجت آز کت لگوی سوٹ آز گھس مے بدل سوٹ
اکھ دوہ لاگان اکھ تل دار پھیرن بی دوہ لاگان بیا مگر خاندار بروٹ کنی ام سات آسان امس امس میک اپ کرن جائز مگر کمس بروٹ کنی خاندار بروٹ کنی جائز میک اپ خاندار بروٹ کنی ہو میک اپ نہ کیا بیاز بلائی میک اپ مطلب گو صاف شفا خاندار گس اٹریکشن نہ سن کمس کن پن خاندان جی اللہ تعالیٰ کران بیان بے کھوچو رشتہ انہیں رشتہ چھ کران پانے ان کوری مولتی بھبر مولتی اے میں آسا جتوی تا رشتہ میں جتوی تا رشتہ آسی چھ نکاح بنان تا یہ گو ایجاب قبول ہم چھ بہت زہ حال حال گسان رشتہ کا چھ بنان اس نے اس احد پائیمان چھ پانے ان کوری مولتی بھبر مول کران مگر اللہ تعالیٰ چھو رشتہ کھوچو رشتہ کھوچو کیا گو رشتہ کھوچو فرمو رسول اکرم صلی اللہ علیہ وسلم ترے شخص گسان جنت اندر داخل سو پڑھتے اردہ وقت نماز فرموک جنت میں داخل نہیں ہوگا اس یمن اندر چھ اخ فرموک اس قاتی اور رحم اس یس رشتہ ٹٹن وول اس جنت اس گشن داخل تیرے اس بوٹ پرسان مہاراج سالس تمس امس گوڑ اس اس نہ پرسان تک ہے تو پھلانے شی ماستر بوئی پتا ترالو کنترن سے تمس جن گوڑی کھاتی سو بلائی مکلے ہوا فرموک رشتہ تاکی اپس ونن کوتا گونا چھناس گونا قرآنی مجیدن من علی لعنت اللہ علی القوم القاذبین اپزارن کر لعنت قرآنی مجیدن مگر اش آسان تیو چھو سون اپس اگر کنش آزمان فون دیمان بکی حد سوئے بکیس بان حل گلیس تران یاسان گایری تکیسی دوگ دیتا بس اک گاڑی مز پکان سنت نگر نفر اخ دس بس ونکس پانچ چھ بس اچھن دان مرن پروگار یہ سنت نگر پانچ چھ کپر وات دان ہے یہ گو لکٹ اپس اتھ بخش خدا اپس لکٹ استن یا بوڑ اپس اپس مستورات اخ رسول اکرم امی کور پنس بچس آلو ترس گوبرا ول یور بہم کھا اسلام سے ہچن اگر کی انا گھر گوڑ دیجو ساری کھت تمس ساری کھت لکٹ آس امس بچس دی تم خضر ام ماج یہ منظر وچ رسول اکرم فرموس اے کنی جی خدا اگر نمس یم خضر دہ یعنی اگر امس تھت کرہ مزا ات کنا باجا اسٹی ونان کوش بچت دوس گبرا والا یہ بجمائی مٹھائی پول چنا مزاق کرا منا کو رسول اکرم صلی اللہ فرموس اگر نس امس خضر دی ہو تو کہو کمس مزا رب العالمین لکھی نام عمل اپ رب لکھی نام عمل اپ اس بنو چھ گناہ کبیرہ مگر دین چھ اس ونان اگر دون باین اختلاف اس پان ایک گس دون ہے کہ پان ون اختلاف گس پترا رسول رحمت کور بیان صلی اللہ علیہ وسلم اگر تریم یمن اتحاد کرنس مز اپوز وین تریم کا یمن سلا مگر یمن اپوز ہو نے میں زبردست خواہش لکھ اس کرن دے بس یو سوس چون بڑ تعریف کر ایم ون اپوز نبی رحمت صلی اللہ علیہ وسلم کور بیان اے رب چھ بیان کران چ کور دون جوڑ دینس کوشش رب چھ ونن بلے کھین نام اعمال چھ اپوز بلے کھے ثواب نام اعمال اگر اس پانس کن آز نظر دمو سون حال کیا چھ آز اس دمو دون بائن اس کن دون سیکنڈن مز پان ون جدائی کری دمو نا اس چھ الٹا اس کرن کرن کیا ہو کرن ہو دون بائن جوڑ دن اس کوشش اختلاف تے کیا اس مگر اللہ تعالیٰ کرن بیان ہے رشتہ کھوچو یمس واسط دس تھی رب کائنات سیت رشتہ کران چھو تو تھو ملحوظ نظر ان اللہ کان علیکم رقیبا اور یہ بات یاد رکھ لو تہ کڑی نظر تھی ذات پاک حضرت وہ سب کچھ دیکھ رہا ہے کائنات اندر کس کیا چھ کران کس کت کن چھ خاندر کران سو ساری وچھان جواب دیکھ چھ دن اللہ تعالیٰ سن دربار اندر قیامت کی دو رب العالمین پرش قیامت کی دو سبا ون سا ہے زون تھائی کت کن زون خرچو تھائی کت کن خرچو زون والی جمع وہ ساس مگر یعنی پت مشید وال چھ نوٹ کو نیمان بناتا آز دور چھ گزارا خاص ہم سات چاس ہم زوئے لیکس ہے چاس کوتا گئی چی بدوائی دسکت کئی یہ ہماری حالت ہے آج من جمل کیونکہ وہ نہیں زہر ایسے ہی سارن یہ حالت ہے پرن والن جب بوزن والن ترہیم آئی کریم یا ایوہ الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا بھائی مانو رب اس کوچو اچھو مقصد
ترشونی آئی کریمن اندر چھ اللہ تعالی ونان اے ربس کھوجو سا ترشونی آئی کریمن اندر کیا ہے یہ کیا مسئلہ اگر دون باسن پان ون کا مسئلہ آسی تریم ہے کیا فوست کر شاہد ما چھ تریم ما فوست کر تب شمن دشونی باسن رب کائنات ونان مہرنی کی مہاراج اس تے پنن معاملات اندر کھوجو ارچ والے یہ کور تر پنس خاندار سند حقوق ادا خاندار تر پن گھر واجن حقوق ادا وقولو قولا سدیدا یل کت کرک اے گوبر مالیا یل رشتہ منگن چھ کوری مالس پت کیا ونان تم سات ماس داس ازک پیٹھ نہ چھ یہ چون کور اگر اللہ تعالیٰ دین نجات خبر یہ کور بول خبر کوتا پتھر تیس پیمت اے تیتس کالس گھا یہ پن کور ام سز نچس دل خاطر تیار یتس کالس نمس انشورنس دی یقین دہانی دی ستس ازک پہ چھ چان کور ونان چھ ام پتہ ام سس نچس نکاح کرنے خاطر تیار اور تیس رب کر بیان یل کور چانس گھرس اندر وات بہت نو یت گھرس اندر کس ایج یم دہ گزار مگر ون وات بیس علاقس اندر ات ہمسائے تدل ات مکان تدل ات کچن مینجمنٹ تدل ات مختلف مزاج مختلف بوتن آن نا یہ اٹینڈ کرنس اندر ہیکہ نا ٹائم تہ لگ بجے ہک بتس پھیر پھر گھت چائے ہک نون کم زیادہ گھت یہ آج یہ گوت اگر چائے نون آس کم یا زیادہ آج معمولی مست نا یہ معمولی مست بنا پہ امسا ہچمت کہین امس ہسا حوصلہ کی اللہ تعالیٰ شکر بین بقولو قولن اے اس تم سات کت کر یہ وعدہ گھی تم سات یاد آسن یل یہ کور چنس گھر بیسے تو نوچ مارکس معاملس اندر تیل برس وقت اندر ون بزرگن سان زیادہ خبر ات دیکھ نو شت مہر تو یار دکھو کر کہین ہے دم کیا تر ہاتھ گئی معاف تر ہاتھ گئی بخشائش تر ہاتھ گئی بقایا مہرا وہرا اس مہر فرمو رسول اکرم صلی اللہ علیہ وسلم اس مرد نا پن خاندار مہر دی سہ پن خاندار ست بدکاری وہ مرتے دم تک اپنی بیوی کے ساتھ بدکاری کر رہا ہے نکاح چھ حلال گسان کم سے مہر سے خاتون آئی درخدمت رسول اکرم صلی اللہ علیہ وسلم امی عرض باشس پن پان تو ہب کر یعنی بہ کر تہ نکاح روی مبارک پھر بیس طرفس کن رسول اکرم صلی اللہ علیہ وسلم یعنی اشارت دس مے چھ نکاح کرنے ضرورت کیا وقت چھ اوسمت تم سات ات نوجوان آ دپن یل نہ تہ نکاح ضرورت یا رسول اللہ باز کر نکاح فرمس مہر کی مہر دپن مے کہین یا رسول اللہ مہ ردا لگ بیشن ایم ورائی میں کر فرمس ہے مہر گئی ضروری آ دشن کھوبر گس قرضہ ورضہ ان کی حدیث الفاظ فرموس ولو خاتم من حدید اگر ششتر واج بنی ششتر واج سو ان بتوائی مہر غربت زمان وچ کیا اوسمت یہ پھر سرس مگر امس بنے نی ششتر واج تہ مایوس گشت آو مین بنو کہین یا رسول اللہ ام پتہ فرموس رحمت پیغمبر صلی فرموس ہے قرآن مجید مجھے کی مستورات اگر آج پرچو آیت الکرسی چھو یاد نماز ہز کن چھو یاد اگر ان ون کن ترین دہن گیون دن ہاں تمام پات یاد گیون گو اس دنیا یاد مگر آیت الکرسی چھن یاد امس ون قرآن مجید مجھے سورت تن کزا وقت فلن پر سورہ چھم یاد فرموس گس تم سور کر امس پنہ گھر واجنہ یاد مہر تھو یہ رسول اکرم صلی اللہ قرآن مجید سورہ آئی مہر مقرر مگر کر یل نمس بچارس نول زڑ تیوت آز آشا کان سو شخص یمس تو رپیس دون ترن ساسن ہیری بون لباس آس لگت آشا کان زمین کنال ووت و دونس کرورس پہ ووت تا کرورس پہ تین جائن مگر یل مہر اس کا فتت مولی سو قرآن مجید مہر سورہ چھ مہر مقرر آمد کرن اور امی اور عرض کران عبد الرحمن بن عوف نے خاندر کر امس وچ مشک ملت رسول فرموس عبد الرحمن کیا من محض کر نکاح یا رسول اللہ اگر اسلام اس اندر بارات تصور آشا الحمدللہ اللہ تعالیٰ کر بلائے تعلق آزاد نوجوان نو چور تیل اس ونان گوبر مول کور مولس ہے
ہتہٕ نفرٕ ورٲے چلی نہٕ مےٚ، اتھ چھُے کینٛہہ نتہٕ کینٛہہ کرُن، دٔچھُن کھووُر کر قرضا ورضا. اگر بارات مہراز سال آسہِ ہا، عبدالرحمان بن عوفس کُس آسہِ ہا گۄڈٕ مہراز سالس؟ ہے تِہنٛدِ کھۄتہٕ اوس حظ بیٚیہِ کانٛہہ نبی آخر الزمان صلی اللہ علیہ وسلم آسہِ ہا نہ مہراز سالس؟ مگر تِمن نہٕ خبرے أمۍ کوٚر نِکاح. فرمووُس عبدالرحمان رضی اللہ تعالیٰ عنہ، مہر کیاہ تھوٚو؟ دوٚپُن خٔزٕر آسہِ برابر سون. بیاکھ دٔلیٖل درٛایہِ، ژٕ پونڈ اَنکھ، چین اَنکھ، وٲج اَنکھ، بٔنٛگرِ جوٗرۍ اَنکھ، جوکی جوبی اپناوگی، وہ سب کچھ مہر ہے. مہر تھانس چھنہٕ اسلامس اندر گُنجٲیِش قطری طور. ژٕ یہِ کیاہ سا اَنکھ؟ سُہ سورُے حق چھُ أمِس کورِ ہُنٛد، سورُے حق أمِس کورِ ہُنٛد. نہ چھُ مہرازس اَمیُک حق، نہ أمِس لٔڑکی ہِنٛدِس مٲلِس حق. قۄران، قۄرانَس پٮ۪ٹھ چھُ کٲنٛسہِ اختِلاف؟ یورٕ وَنو کٲنٛسہِ قۄرانٕچ آیت، یہِ وَنیا مولوی صٲب بہٕ حظ پھلٲنۍ مستقُک، بہٕ حظ پھِستٲنۍ مس بَنے؟ اگر أمۍ قۄرانہِ مجیٖد چہِ آیت اِگنور کٔر، یہِ چھا مُسلمان؟ یہِ مۄکلیو اسلام کہِ دٲیرِ منٛز درٛاو. سورہ نساء کھول، رۄب کران میان، اگر یہِ مہرٮ۪ن وَنہِ پنٛنہِ زیٚیہِ تہٕ بیٚیہِ بہٕ ہسا چھَس مہرازس رۄپیہِ لچھ بخشان، حالانکہِ یہِ بِچور تہِ چھنہٕ یہِ پنٕنِس گرس اندر پتہٕ تھاوان، أمِس ہے مالنہِ کانٛہہ چیٖزا چیٖزا پتہٕ پیٚوان، یہِ چھُ توٗرۍ پکناوان، مگر پنٕنہِ جایہِ چھُ أمِس رِگاڈ اتھ، اسلامن چھُ أمِس عزت ککار دیُتمُت. امہِ پتہٕ ییٚلہِ یہِ وَنہِ بہٕ ہسا چھُس بخشانس، مگر پنٕنہِ جایہِ، نہ چھُ مولوی صٲبس اتھارٹی، نہ چھُ گوٚبُر مٲلِس اتھارٹی، کٲنٛسے چھنہٕ اتھارٹی. اتھارٹی کٔمِس؟ اتھارٹی چھِ کورِ. مےٚ چھَس نہٕ دِژمٕژ، أمِس چھِ دِژمٕژ یہِ خۄدایَن تہٕ رسوٗلِ خۄدایَن. قۄرانہِ مجیٖد وَنان سورُے نِسا، اگر یہِ پنٕنہِ جایہِ وَن بہٕ ہسا چھُس أمِس بخشان. قۄران وَنان تیٚلہِ فقلوٗ ہو ہنی اَمریا، أمِس مردس تیٚلہِ کھٮ۪ژ عٲش کٔرِتھ، تیٚلہِ چھُنہٕ ژےٚ یہِ پرواے، مگر پنٕنہِ زیلہِ ہیٚکہِ ییٚلہِ. اور اَمہِ پتہٕ اللہ تعالیٰ کران بیان، وۄمَے یُتھُے اللہ وَر رسول، أمِس اطاعت حٲصِل گٔے خۄدایس تہٕ رسوٗلہِ خۄداے صلی اللہ علیہ وسلم، فقط فاز فوزن عظیٖما، سُہ گوٚو ییٚتہِ تہِ کامیاب تہٕ تَتہِ تہِ گوٚو. ییٚمِس رۄب سرٹِفِکیٹ دِتۍ، تٔمِس چھا بیٚیہِ کٲنٛسہِ ضروٗرت؟ تٔمِس چھا بیٚیہِ کٲنٛسہِ سرٹِفِکیٹ ضروٗرت؟ أمِس عرشہِ مجیٖدُک اَکھ سرٹِفِکیٹ دِ، اور تَوَے چھُ نِکاح، یہِ چھُ پردٕ. تَوَے کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم، ترٛٮ۪ن چیٖزن اندر ٲسۍ زیو جلدی کران. نمبر اکھ، نٮ۪ماز وٲژ تہِ ٲسۍزیو وقتس پٮ۪ٹھ پران. نمبر زٕ، جِنازا آسہِ اتھ تہِ ٲسۍزیو جلدی. نمبر ترٛےٚ، کوٗر یا نیٚچوٗ گوٚو بالغ، أمۍ سُنٛد نِکہُک ٲسۍزیو انتظام. اگر نہٕ کوٚر، اگر اِنجیٖنٔری تہِ ڈاکٹری سُہ پیاریو، نہ حظ وٕنہِ چھُنہٕ یہِ نوکری لوٚگمُت، اگر ژٕ تَتھ پیاریو تیٚلہِ فرمو یہِ رسول اکرم صٲب، اگر یہِ کوٗر یا نیٚچوٗ گۄنہَس منٛز مُلوِث گوٚو، تَمیُک ذِمہٕ دار چھُ مول تہٕ ییٚمۍ نہٕ نِکہُک انتظام کوٚر. اور وٕنکیٚنُک میڈِکل ساینس چھُ وَنان، دَپان اگر ہسا کورِ یا نیٚچِس لیٹ میریج گژھِ، یعنی خاندر لیٹ گژھِ، تِمن چھُ بچہِ بننس اندر پتہٕ واریاہ پرابلِم. اسلامن چھُ اتھ 1400 ؤری برونٛٹھ علاج کوٚرمُت، آز ہیٚکہِ نہٕ اتھ اصلاحی معاشرس علاج کٔرِتھ. دَپان مرض بڑتا گیا جوٗ جوٗ دوا کی، یوٗت مولوی صٲبو زیادٕ زیادٕ واز پوٚر تیوٗت تیوٗت تیزے بِدعت تہٕ خراب. اتھ چھُ علاج سُے یُس علاج آو کرنہٕ در وقتہِ محمد رسول اللہ صلی اللہ علیہ وسلم. نِکاح چھِ پردٕ، نِکاح چھِ عبادت. اگر یہِ سون برادر، سون مہراز صٲب أمِس کورِ کُن ییٚمہِ خانٛدرٕ برٛونٛٹھ نظر ترٛایہِ ہا دولہٕ، معاشرس اندر کمہِ نظرٕ وٕچھان أمِس؟ مگر آزکہِ پتہٕ چھِ أمِس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم. اگر ہا پنٕنہِ خانٛدارنہِ محبت سان نظر ترٛاوکھ، پنٕنہِ خانٛدارنہِ بتہٕ میوٚنٛڈ آپراوکھ، ژۄچہِ کھنٛڈ آپراوکھ محبت سان، رۄب العالمیٖن چھُ وَنان بہٕ لیکھے نامے اعمالس ثواب. نامے اعمالس تہِ کہ بہٕ، مگر ییٚتہِ چھِ سٲنِس معاشرس اندر بدقٕسمتی، اگر خانٛدار پنٕنہِ خانٛدارنہِ سۭتۍ اسان اسان کتھ کرِ، مول چھُ وَنان ہے کتہِ سا، موج تہِ وَنان دوٚپمَن کتہِ سا أمۍ چھُ یہِ تھوٚمُت وٕچھِتھ تٲیٖز اوس، ہے مےٚ ہسا چھِ أمِس تٲیٖز تھٲیمٕتۍ کٔرِتھ، ہتہ ژےٚ کوٚرتھس خانٛدر. مٲلِس ماجہِ ہِنٛدِ حقوٗق تالہِ پٮ۪ٹھ تتھ کُس کَرِ اِنکار؟ مگر أمۍ سٕے حقوٗق چھِ بیان کٔرمٕتۍ پنٕنہِ خانٛدارنہِ ہِنٛدۍ تہِ رسول اکرمس، تِم کَرِ نا یاد. ہے مالیا پنٕنۍ نوجوٲنی پاو یاد، ہے موجی پنٕنۍ نوجوٲنی پاے یاد. اور اَمہِ پتہٕ چھُ اَسہِ شریعت وَنان
تمن نوجوانن فرمو نا رسول اکرم صلی اللہ علیہ وسلم فرموکھ یا معاشر الشباب اے نوجوانو من استطاع منکم ان ینکح البعض فلیتزوج امس تہ اندر طاقت سو کریو نکاح جسمانی طور تہ تو مالی جسمانی طور تہ تو مالی طور تہ نتا اسہ ڈرگ ایڈٹ بنیومت تمس کیا کرو خان نتا اسہ چرسن ہن ووجمت تمس کیا کرو خان امس چھنا گرواجی حقوق تہ پورا کر آز تامت اس امس کوری ہن ساری ذمہ داری کور ہندس مالس پور کر تہندس بوئس پور پر مگر آج کے بعد شریعت کہتا ہے یم تہ جائز ضروریت و پور کرنی تہ تم کا کر مردس کر کیاز آج تامت اس مہراج صاحب زندگی ہندس تس مرحلس اندر مگر ون گو امس زندگی ہند اخ نو مرحلہ شروع زندگی ہند اخ نو پیریڈ گو اخ نو شروع ون چھ امس ذمہ داری امس گھر واجن ضروریات زندگی تم مردس پور تم فرمو کہ امس سیا گھ نکاح کرنے سی فإنه اغز للبصر نکاح کرنے سی روزن چشمہ و احسن للفرج تہندس سطرس کر روش ذات پاک حضرت اللہ ات گھ نکاح آ مہو طالب علم تہ اگر گھنٹس ڈڈس گھنٹس تہ وضاحت یہ کرنے کم گھ اگر شام نماز آتی آم خفتنس تیو آم مگر ونکس بجے قریب قریب ساڑھ دہ پیٹ لہٰذا حالات مد نظر تھون یا یم دوست من دور تسن تم مل ملحوج نظر تھون نت اگر ات یت اہمیت اس بدقسمتی اس ونان آز ہتس اگر ثت انہ کور شاہد وکیل بت انہ یور مے پنو کنو ولہ بوزمت تم ٹنڈ مکلا ہو برو نکاح پرنس ونکن مسلمان کیا ون مس ستائی دہ گھان تک پہ ٹنڈ وقت یم قرآنس تو حدیثس ون ٹنڈ تک نکاس کیا گئے تک وتہ اللہ تعالی دین نظر ٹنڈ ات کیا گھ مجلس یہ مسجد سس خاندرس مزہ اسلامی مسجد نظر خاندرس مجھے بیے کھانا پہلو اسلامی نظر گھان مے ہو کتہ اسلامی پہلو نظر گھان بہرحال نکاح عبادت فرمو رسول اکرم صلی اللہ علیہ وسلم یل مرد پن جائز خواہشات پن خاندار سی پور کر صحابن فرمو امس رب العالمین نام عمل ثواب لکھن صحاب گئی حیران ہے ہن یہ خواہشات پور ثواب کت کن فرمو اگر یہ خواہشات کی ناجائز طریقہ پور کرے امس اس تک گناہ عرض کور اہن فرمو یہ کیا جیسے ثواب ذات پاک حضرت اللہ آخرس پہ کر گزارش اخ صحابی اخو درخدمت رسول اکرم صلی اللہ علیہ وسلم امی کور عرض ات مے فرماؤ تو مے کیا خاندانی حقوق ہے یہ پانس آسا کھان تاجن خاندانی تھی ان پان آ فائیو سٹار ہوٹل مز کھان بت بیسک تجہ کھان خاندانی آسک نی پرسونی گھر سارنی مردن دبی مہراج سی منع کور رسول اکرم صلی اللہ علیہ وسلم یہ پانس آسک روزان تیت ذن خاندارن تمہان یہ پانس لباس آسک لاگان تج خاندارن تہ نت ون خر مرد ون ہے بہ سا اندر نبر نیرن وول مے گھ دروگی پہم لباس یہ آپ خاندارن گھر آسان امس اگر وشتی آپ پرواہ چھ اسلام چھ امی اجازت دان ادا خاندارن کیا حقوق مے فرموش ہے اگر گھر والس خاندارس اللہ تعالیٰ دی نجات کن سات جسم زخم آمت امس آپ خون وسان فرمو یہ خاندارن لے امس پنس خاندار زی سٹس صاف کرس تم پت وت خاندارن پنس خاندار سن حق نکھ فرمان محمد رسول اللہ اے میں نہیں کہتا اور تم مستورات وچ رسول رحمت صلی اللہ علیہ وسلم فرمو یا معاشر النساء رایتکن من اکثر اہل النار اے مستورات مے وچمت اکثر دزان جہنم تو کیا وجہ ات وچ اخ دد صاحب اخ لما یا رسول اللہ اس کیا وجہ اس کیا جہنم از دزان فرمو کہ تہ سا زی چیز نمبر اک تکسرن لان مستوراتن عادت من لفظ لان جی پیتس پہ آ اگر نا لسلاو اتھ تک تہ لان اگر نا چپن آئی اتھ تس تہ لان چھنا یمن عادت فرمو دویم چیز و تکفرن الاشیر تو پنن خاندارن ہز ناشکر گزاری اگر وقتس پہ صابنی چوٹ آجے ہیک نا ون ماچس آج سو روپیے چھنا مگر یہ خاندارن کیا مگر ہتا دہی اسکس لگ زم آرام ونان یہ فرمو رسول رحمتن مگر مردس ونان امہ پتہ شریعت ہے ٹھے پیشنس تھوین ٹھے گڑے ووت رسول اکرم چھ حج لڑکہ ام سندس حجرس تلز فائدہ تیزر کرز یور
اگر أمس دود سيد خورتي شالا باجي هكني غربد أيشر أمس سيد أرفاش آسان أمي كورو زايت آرام يد غارس أندر الله تعالى سمعو رب العالمين يهود رشت بنا مزبوط پروردگارا يهند سات رشت سندر كار بركات رب العالمين يمن كوري مالن تو غبر مان رشت أحت أندر كار دوام پود پروردگارا يه رشت بنا مزبوط رب العالمين كوري مالن تكار يري غبر مالن تكار يري يمن دشمني بوتن دمو وي سوي دعا يس نكاهيز دعا جت حضرت فاطمه هست حضرت علي است رضي الله تعالى اللهم بارك لكما وجمع بينكما بالخير يعني فرموك الله تعالى كرنا وقت نكاس اندر بركت عطا بي رب العالمين تاينشن جمع كاي يعني يا الله تعالى امبات اولاد نرينا سوج تحت اندر تكرو دعا وج بركت رسول اكرم صلى الله عليه وسلم الله تعالى كرين اندسات نكاس اندر تبركت عطا الله تعالى ترى نمن دون بوصن پان من مايت محبت رب العالمين پوشنو نهد رشد الله تعالى كرين قواري مالن تياري غبر مالن تياري سان حالن پٹ کر رب العالمین رحم رب العالمین منان اے رشتہ اس چ دون خاندان پان من گسان اللہ تعالی پوشن من دون خاندان پان رشتہ رب العالمین کرین من یتیری تتیری اللہ تعالی دین اشت رت پرن توفیق رتس پٹ عمل کرن توفیق اور یم سائن ماج کوری ہم شیر نبر بوزان چھ اللہ تعالی کرین دین حالن پٹ رحم یہن جائز حاجات تہ کرین روا اللہ تعالی کرین سان حالن پٹ رحم اور امس پوری کروج دعا اللہ تعالی کرین امس کوری ڈک پوری عطا وشو يكور كاتا عظيم قرباني چھ دیوان اس گسونی خرام مرض گشتی فراموش کرن امس کوری ہون مقبر تشب تبديل گسان چھ اگر کونس مرد سنو تیرے مونڈ گسان غیر پیٹ آزمانے کا غیر پیٹ گسو مردیا قربانی امس کور ہن مقبر تو اخر سنا سارنی مارو امس کور ہن مقبر تو سپت اخر تبدیل یہ کور کا تا عظیم قربانی چھ دیوان اللہ تعالی کرین اوہن گھر آباد اللہ تعالی کرین ڈک پورے رہتا واخر دعوانا